تو میانہِ پانہ لوٚگسٕے یا صبرس، وُنے 12 بجے، وُنے 1 بجہِ ہٕنٛز نٮ۪ماز تہِ پٔرٕکھ۔ تہٕ ژےٚ تارک I بوزنہٕ، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس پانو؟ مےٚ باسان، آز چھُ ییٚمہِ عالمہٕ نیرُن، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ اَتَے موجے، مےٚ کیٛاہ گگر نژان یورٕ منٛز، کیٛاہ گوٚوُس؟ اصلی کوٚر یہِ سورُے رٲتہِ۔ بہٕ اوسُس بیٚہوان ژھۄپہٕ کٔرِتھ دُہُلۍ کھا، راتھ چھِ کران سورُے۔ وَلہٕ بہٕ تارے راتھ نِش فِکرِ، تارس فِکرِ۔ تہِ سورُے چھکھ اصلی ژٕے کران۔ بوز میٲنۍ کتھ، مےٚ چھِ لگے گگر نژان یورٕ منٛز۔ دِلو جانٕے بوٗزِ میٲنۍ کتھ۔ وٕچھ، بجے نے 12، بہٕ ژھٮ۪ڈراوے وٕنکٮ۪ن۔ پگاہ ییٚلہِ بیٚیہِ 12 بجن، گوٚو نے دۄہ برابر۔ وٕچھ، مےٚ منٛز نہ چھے غرض بندے رٲتہِ، بہٕ نہ آسے غلط ونان کِہیٖنۍ۔ آو نے دۄہ مُجرا، وٕچھ آوے کِنہٕ کِہیٖنۍ نہٕ۔ تو گٔنیا دِژ نہٕ یَتھ ساوُنٛڈ شَل دٲرِتھ۔ نہ وٕنہِ نَے 11 تہِ بجے، ژےٚ کَپٲرۍ آیی یِم 12 بوزنہٕ؟ تو دِژ نہٕ یَتھ ساوُنٛڈ شَل دٲرِتھ۔ روز اگرے روزُن چھُے۔ نَے رٲتہِ وٕنہِ بجے یا 11۔ نَے بہٕ 12:30 اوسُس حِساب کران، وۄتھ ژےٚ گژھُن پٔلے، تریاوُس بہٕ ژےٚ نِش۔ غلطی کوٚرُم، بہٕ اوسُس پننِسٕے مزس منٛز، بہٕ اوسُس دپان 12 بجے۔ ژٕے چھکھ اصلی سورُے کران رٲتہِ۔ بہٕ چھُس دپان، نَے کیٛاہ بنی ژےٚ ٲخٕر؟ تو گٔنیا، یہِ نہٕ ژےٚ شک آسہِ، بہٕ ژھٮ۪ٹراو آز۔ آز چھُے دَرُن برابر دۄہ۔ یہِ ناو چھُ ہُہ وَلَے ویٚسی۔ یہِ چھُ ماہِ رمضانُک رٮ۪تھ۔ آز چھُے دَرُن فُل دۄہ۔ نَے رٲتہِ، ژٕ ما چھکھ کُنہِ مزار وزار کِنۍ آمٕژ؟ نَے ژٕ نَے پانہٕ اکھ دۄہ ٲسٕکھ دَران۔ ژےٚ مےٚ تہِ کٔر پتہٕ حال، بہٕ تہِ اوسُس نہٕ پتہٕ بیٚہونٕے۔ وۄنۍ چھِ یَتھ ژٕ بیٚہوان روزدر۔ خبر ژےٚ کیٛاہ چھُ یوٗت گوٚمُت روزدر بیٚہنُک لایق؟ نَے ما بیٚہہ روزدر روز دُہُلۍ کھاو، اَبے موٗدُس۔ تو گٔنیا، یہِ چھُے گۄناہ، دِژ نہٕ یَو ساوُنٛڈ شَل دٲرِتھ۔ اہنہِ ماہِ رمضانُک رٮ۪تھ چھُ آسان، یہِ ؤریَس منٛز اَکہِ لَٹہِ چھُ یِوان۔ نہ وۄنۍ کیٛاہ، وۄنۍ زَن دٲرِتھ آز یِم 30 دۄہ، پَتہٕ کیٛاہ ہو؟ ہے ناے رٲتہِ، میون طاقت نہ چھُے لگے کینٛہہ اکھ رٮ۪تھ دَرُن، سُہ ہاے چھُے ٹار رٲتہِ۔ بہٕ آسہٕ ہا تیٚلہِ پیوٚمُت، اَے بہٕ وۄنۍ بُزرٕگ چھُس، میون آے گژھِ خۄدایَس مُشکِل، کیٛاہ ہاے گوٚوُے ژےٚ رٲتہِ؟ نَے بہٕ زَن واریاہ بُزرٕگ چھُس گوٚمُت، اَ ژٕ چھَکھ جوان، بہٕ بُزرٕگ چھُس۔ نو گٔنی، تیٚلہِ کیٛاہ وَنیٛاوُے سحرَن وۄتھُن؟ اَہَن جِنہٕ کرٛٮ۪کہٕ اوسُکھ دِوان، ہارٹ فیل کَریایَتھ تِم شُرۍ۔ اَکھ چھُکھ سحرَن تہِ کھٮ۪وان بَتہٕ تھٔلیا، بیٚیہِ چھُکھ کھٮ۪وان صُبحن تہِ۔ راتہِ زَنَے چھُس بہٕ چون کھٮ۪وان، بہٕ چھُسا چون کھٮ۪وان؟ مےٚ آے پنٛنہِ محنتہٕ کَمومُت تہٕ کھٮ۪وان چھُس پَنُن۔ آ، بہٕ کیٛاہ چون چھُسا کھٮ۪وان؟ بہٕ چھُسا چانٮ۪ن مالِنٮ۪ن ہُنٛد کھٮ۪وان؟ بہٕ ژھٕنَتھ وۄنۍ یِم گَرٕ منٛز کٔڑِتھ، بہٕ روزٕ پَتہٕ اَصٕل پٲٹھۍ دُہُلۍ کھاو۔ تو گٔنیا، ژٕ چھُکھو یَژھان یہِ گٔژھ یِم گَرٕ منٛز نیرٕنۍ؟ تو یَوٕ چھُے موقعہٕ یہِ رٮ۪تھ دَرنُک۔ نو روزدَر سۭتۍ کُس چھُ وٕنیُک تامَتھ موٗدمُت، وۄنۍ مَرَکھ ژٕ۔ تاو تۄہہِ وَنہٕ رٲتہِ، أسۍ حظ چھِ پَتہٕ ژٕ چھِ یَس مومِن بَنٲومٕژ۔ أمِس نۄشہِ سۭتۍ ٲسۍ زِ ہا تیٚلہِ اَصٕل پٲٹھۍ کَتھ وَتھ کَران۔ نَے ژٕ چھَکھ أمِس نِش گژھان تہٕ تُلان چھِ یَن ہورٕ تہِ تہٕ یورٕ تہِ۔ زَن چھِ یَس تھرٛونٛچہِ آسان دِوان، تِتھ پٲٹھۍ چھَکھ ژٕ أمِس سۭتۍ کَتھ کَران۔ نو گٔنی، مےٚ کیٛاہ ووٚنُس؟ ژٕ چھُکھ صرف دَپان نۄشہِ، نۄشہِ، نۄشہِ۔ ژےٚ روٗزی یہِ اَکٕے کَتھ یاد، مےٚ باسان ہمیشہِ۔ راتہِ یہِ حقیٖقت آسہِ، تی چھِ سے وَنان۔ نَے چھَکھ نہ صُبحٲے چھَکھ آسان وۄتھنَے، گۄڈٕ چھَکھ أمِس نۄشہِ نِش سیٚدان، یہِ وۄتھ سا، یہِ مۄکلاوا کٲمہ وٲمہ کٔرِتھ۔ نہ، یِہوٚے گوٚو پَتہٕ روزدَر روزُن۔ وۄنۍ ییٚلہِ اِنسان روزدَر روزِ، تیٚلے گوٚژھ پَکہٕ روزُن، أکہِ میٛٲنۍ پٲٹھۍ۔ وۄنۍ چھُس بہٕ یہِ ٲکھِتھ گِنٛدان وِنٛدان اورٕ، نَتہٕ چھُس بہٕ پَکہٕ آسان روزدَر۔ نو گٔنی، تیٚلہِ کَتھ چھُکھ دَپان بہٕ ژھٔٹراو؟ اَکھ چھُکھ کَران مےٚ تہِ مٮ۪نٛگ فیل، بیٚیہِ چھے پانہٕ گٔژھتھٕے آسان۔ اَہن ژےٚ یہِ کارا کُلی چھے ؤژھمٕژ اَتھ بۄن بۄن۔ تۄہہِ راتہِ لٔجکَے میٛانہِ کارا کُلی بَلاے۔ اَصلی چھَکھ ژٕے لاگان صُبحن ٹیٖرِو ٹیٖرِو کَرُنَے، یوٚت کال پَتہٕ دُہُے چھُ گژھان خراب۔ اگر ژٕ صُبحن اَصٕل پٲٹھۍ آسٮ۪کھ نَے سحر دیُتمُت، بہٕ آسہٕ ہا وٕنکٮ۪ن اَصٕل روزدَر۔ مےٚ چھُ شیطان گژھان پَتہٕ زور، ییٚلہِ ژٕ صُبحٲے چھَکھ ٹیٖرِو ٹیٖرِو لاگان۔ تو گٔنیا، یَوٕ چھِ ٲکھِتھ ہٲبتھ آسان۔ اَم ژےٚ چھُے باسان مےٚ چھُ شیطان اَنٛدو اَنٛدو، سُہ چھُے پَتہٕ یِوان پٔزی۔ اَہن ژٕ آس نہٕ رۄبَس پٮ۪ٹھ بَروسہٕ تھاوان، تو کٕہٕنۍ بَلاے نہ پوری ژےٚ۔ تۄہہِ اوہاے راتہِ، چٲنۍ کَتھ ہے چھِ پوٚز۔ اگر ژٕ بیکلٕے چھَکھ، مگر دٮ۪ماغَے چھُے ژےٚ ہُپٲرۍ کمپیوٗٹر پٲٹھۍ چلان آسان۔ وَلَے ژھٕنۍ وۄنۍ سٲرسٕے بَلاے۔ بہٕ گژھَے بازر کُنَتھ، بہٕ اَنَے سیُن ویُن اورٕ اِفتِیارَن کیُتھ۔ ترٛاے جایرَس، بیٚیہِ گژھِ اَپٲری ٹایم تہِ، بیٚیہِ دِمَے بہٕ اَپٲری نٮ۪مازِ سجدہ تہِ۔ تو گٔنی، اوہا نیر تیٚلہِ لَگیو۔ اَپٲری أنۍ زِ ہٮ۪نٛد وٮ۪نٛد کِلوٗ تہِ، آز گوٚو بَڑٕ شوق ہٮ۪نٛد وٮ۪نٛدُک۔ نیر تیٚلہِ رۄبَس حوالہٕ۔ کیٛاہ ہے رفیع، صرف چھکھ آسان اَتھ ٹی وی یَس پٮ۪ٹھ بِہِتھ۔ اہن، یِتھِس ماہِ رمضانَس منٛز، یَتھ ماہِ رمضانَس منٛز نہ گوٚژھ ریکارڈ چَلُن، ژٕ چھکھ ٹی وی وٕچھان۔ اہنہِ وۄتھ کٔرۍ زِ ہا کٲمہ وٲمہ کینٛہہ۔ نَے مٔمی، بہٕ کَتہِ چھَس ٹی وی وٕچھان؟ سۄے ٹی وی یہِ کہِ چھُ بنٛد، بیٚیہِ کیٛاہ کٲم کَرٕ بہٕ؟ مےٚ مۄکلٲو سٲرٕے کٲم کٔرِتھ، روزدَرٕے چھَس۔ تب خۄدایو، دَپہِ اِنسان رَپہِ چھِ پھاٹنٲومٕتۍ ناگ، روزدَر ٲسۍ أسۍ۔ نَے بہٕ چھَس نہ روزدَر، بہٕ چھَس نہ کٲم کَران۔ ہے مٔمی، ژےٚ کۄس کٲم کٔرٕتھ؟ ژَے وۄنۍ ؤتھِکھ نیٚنٛدرِ تہٕ دَپان چھَکھ مےٚ کر کٲم۔ بہٕ ہا چھَس صُبحٲے ؤژھمٕژ نیٚنٛدرِ تہٕ مۄکلٲم سٲرٕے کٲم کٔرِتھ۔ مےٚ نَے تھووُے سۄ کٲم کرنہٕ یَتھ ژٕ کَرِہَکھ۔ ژٕ وَن ژےٚ کیٛاہ کٲم کٔرٕتھ، بہٕ دَپہٕ ژےٚ کٔرٕتھ کٲم۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ وٕچھ بُلبُل سٕنٛدۍ پٲٹھۍ کیٛاہ لوگُس بولُن۔ خبر یِم کَتھ کَتہِ چھِ ژےٚ آمژٕ؟ مےٚ چھُنہٕ تَران سَمجھٕے۔ مٔمی، نَے مےٚ کیٛاہ لوگ بُلبُل سٕنٛدۍ پٲٹھۍ بولُن؟ مےٚ ووٚنُے پوٚز، مےٚ کیٛاہ کینٛہہ اَپُز ووٚنا؟ یہِ ہا چھُ ماہِ رمضانَس منٛز بیٚیہِ گۄناہ اَپُز وَنُن۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ دَپہِ اِنسان ترٛہ پار چھَتھ حِفظ کَرِمٕژ، بَتہٕ چھُے نہٕ تَگان کھیوٚنُے، مےٚ چھَکھ چھُکاوان ییٚتٮ۪ن۔ آ، مےٚ چھَنہٕ پَیی۔ میون مطلب نَے چھُ کینٛہہ۔ کھیوٚو سحرن بَتہٕ تہٕ ووٚنُن سحرن تہِ، ہُہ کٔرۍ زِ ہا، یہِ کٔرۍ زِ ہا، لُکہٕ ہٕنٛزن نۄشَن کُن وٕچھ زِ ہا۔ مےٚ کیٛاہ کینٛہہ غلط کَریاوٕ؟ ژٕ کیٛازِ چھَکھ یَتھ زِٹھِس ماہِ رمضانَس پٮ۪ٹھ مےٚ ظُلُم کَران؟ خبر مےٚ کُس ظُلُم کوٚرُے؟ مےٚ کیٛاہ داج لوگا دَن؟ مےٚ کیٛاہ تَمے کُے دَب کوٚڑیا؟ ظُلُم کوٚر مےٚ؟ نہ، مےٚ نَے اَتھَے لوگُے زانٛہہ۔ مٔمی، اگر دَب ژھٕنہِ ہا کُنیُک، تَمیُک اوس سہل، مگر ژٕ ہا چھَکھ تِم کَتھٕ وَنان، تِم ہا چھِ تَمہِ کھۄتہٕ بدتر آسان۔ اگر اَمہِ کھۄتہٕ دَبٕے ژھٕنہِ ہاکھ، مۄکلایہِ ہاکھ ٹٮ۪نشَنٕے۔ یَتھ ہا چھُ ماہِ رمضان، مہ کر ماہِ رمضانَس ظُلُم، یِم روزٕ نَے لَگہِ نے پَتہٕ کُنے۔ تَتہِ تُلہِ تُلہِ، اَسہِ چھُ وۄنۍ پَیی، ژٕ گٔژھکھے میون بوزُن کِنہٕ بہٕ گٔژھٕس چون بوزُن؟ بوزناوان چھَکھ ژٕے اورکُے۔ ژٕ آے گٔژھکھ میون بوزُن، نیر تَر ییٚتٮ۪ن کِچنَس منٛز، کَر ییٚتٮ۪ن کٲم، مےٚ مَے بوزناو ییٚتٮ۪ن۔ مٔمی، اگر ژٕ مےٚ سۭتۍ اَصٕل پٲٹھۍ آسہِ ہَکھ نہ کَتھ کَران، بہٕ ہا چھَلہٕ ہا ژےٚ کھور، پَتہٕ چَمہٕ ہا سُے آب۔ مگر یہِ ہا چھے ژےٚ بدقٕسمتی، ژٕ چھَکھ مےٚ صرف پَم آسان دِوان۔ مے پَیی، اگر نہٕ مےٚ پرٛٮ۪س تھیاوٕے گۄڈٕ پٮ۪ٹھَے تہٕ ژےٚ آسہِ ہَتھ مےٚ مَستہٕ لنٛگَس تھَپھ کٔرمٕژ تہٕ دِژمٕژ نٮ۪بَر دٲرِتھ۔ آ، مےٚ چھِ پَیی تۄہہِ نۄشَن ہِنٛز۔ تُہۍ گٔیوٕ کٲنٛسہِ گَرَس زور تہٕ سُہ گَرٕ گوٚو ختم تٔتھۍ سۭتۍ۔ مٔمی، اچھا ژھوٚٹراے وۄنۍ سورُے، وَلَے بہٕ تَرٕ کِچنَس منٛز، مےٚ چھِ کامہِ رَژھا۔ تَے نیر نیر تَرِ، یُتھ نہٕ اختیارَن آسہِ کینٛہہ کٔمی، اَتے گوٚژھُے آسُن پرٛٮ۪تھ کینٛہہ فیسلٹی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ سٲری آسن ٹھیٖک۔ ییٚمِس سٲنۍ ویٖڈیو پسنٛد چھِ یِوان، سُہ ٲسِو کران لایِک، کومٮ۪نٛٹ ٲسِو کران، شِیر ٲسِو کران، بیٚیہِ ٲسِو زیادٕ سے زیادٕ سٲنۍ چینل سبسکرایب کران، تِکیازِ یُس تہِ أسۍ ویٖڈیو کھالو، تَمِچ نوٹفکیشن گژھِ تۄہہِ تام واتُن۔ دِیِو أسۍ نٔیِس ویٖڈیوَس تام اجازت۔ اللہ حافظ۔